گورنمنٹس اپیل کران۔ أسۍ حظ ایڈمنسٹریشن اپیل کران، یَتھ گوٚژھ SDRF boat اکھ آسُن جناب، ییٚتہِ گژھِ ہے ریسکیو جلدی، ییٚتہِ چھِ پھٹان، ییٚتہِ چھِ جوانن پٮ۪وان آبس دِنۍ وۄٹھ، جوان کتھ، جوان آسان پنُن پان پیارٕ تہٕ बताया जा रहा है कि यहाँ पे एक लड़के सुसाइड किया है। दोस्तों, उसने ये सुसाइड क्यों किया है, किस वजह से किया है, आपको इस वीडियो में सब कुछ समझ में आ जाएगा। वीडियो को एंड तक जरूर देखना। ریسکیو کران جلدی۔ أسۍ چھِ پٮ۪وان جوانن آبس دِنۍ وۄٹھ، أسۍ کیٛاہ کرو یار؟ أسۍ چھِ پانہٕ پھٹان پتہٕ آبس۔ اگر ییٚتہِ بوٹ اکھ آسہِ ہے ضروٗری۔ SDRF boat اکھ آسہِ ہے۔ عام شہری ہیٚکہِ تَتھ منٛز وۄٹھ لگٲوِتھ، نفرس ہیٚکہِ بچٲوِتھ۔ اچانک چھِ یِوان یِم لگاوان وۄٹھ۔ یہِ چھُ خودکشی پوینٹ بنومُت ییٚتہِ۔ بیٚیہِ چھا وَنُن کٲنٛسہِ کینٛہہ؟ کیٛاہ چھُ گورنمنٹس اپیل کران؟ أسۍ حظ ایڈمنسٹریشن اپیل کران، یَتھ گوٚژھ SDRF boat اکھ آسُن جناب، ییٚتہِ گژھِ ہے ریسکیو جلدی، ییٚتہِ چھِ پھٹان، ییٚتہِ چھِ جوانن پٮ۪وان آبس دِنۍ وۄٹھ، جوان کتھ، جوان آسان پنُن پان پیارٕ تہٕ سُہ کیٛاہ کرِ بیٚکِس پتہٕ؟ ہے، عیال وول اوس پانہٕ اِنسان، سُہ چھُ پانہٕ ہٮ۪کان آبس پھٔٹِتھ اَتہِ۔ أسۍ چھِ گورنمنٹ کران اپیل، اَہَن حظ، اَتہِ گوٚو SDRF boat اکھ آسہِ یَتھ۔ ہاں؟ ہے، زٕ نفر حظ چھِ یِم جوان پانس سۭتۍ جناب۔ وَن حظ، وَن حظ۔ اگر حِسٲبی مانو، یہِ آو جوان، یہِ بُزرگ اِنسان، یہِ کُس تعلیٖم چھُ دِوان یہِ خۄدکٔشی کَرنٕچ؟ اگر یِم زٕ جان ٲسۍ، تِم گٔیے أمِس پَتہٕ۔ بیٚیہِ لۄکٕٹۍ بَچہِ۔ تِم گٔیے لۄکٕٹۍ بَچہِ ختم أتھۍ سۭتۍ۔ تِمو کوٚر کٲم، تِمو کھول یہِ۔ اپیل کیٛاہ چھِ تُہٕنٛز؟ گورنمنٹس کیٛاہ روزِ اپیل تُہٕنٛز؟ گورنمنٹس چھِ اپیل اَکُے چیٖز، یَتھ گوٚژھ واچ اینڈ واچ روزُن کَتھ؟ یَتھ پُلَس گژھِ روزُن واچ اینڈ واچ، ہُتھ پُلَس تہِ گژھِ روزُن واچ۔ کُنہِ وقتہٕ گژھان، ییٚتہِ چھُ سوپور تہِ گژھان پَتہٕ پریشان۔ کُنہِ وقتہٕ گژھان بیٚیہِ۔ جال گژھِ واریاہ ژھۄٹھ تہِ گژھان اَپٲرۍ۔ باقٕے خودکُشی کران، پتہٕ جال گژھِ ترٛایہِ پتہٕ ژھۄٹھ، گژھِ خودکُشی۔ سورُے گژھِ پتہٕ۔ दोस्तों, आपने इस वीडियो को देखा है, आपकी क्या राय है इस वीडियो के बारे में? कमेंट सेक्शन में मुझे जरूर जवाब दीजिएगा। चलो दोस्तों, मेरा आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआ में याद रखना। बाकी अस्सलामु अलैकुम।